ییٚتیُک یہِ مٮ۪وٕ وول، باغہٕ وول، یہِ چھُنہٕ باغہٕ وولٕے یوت کینٛہہ، یہِ چھُ سٲرسٕے گوٚمُت تی۔ باغہٕ وول سون، یہِ لوگمُت سوٗد ذٔریعہٕ پنُن مٮ۪وٕ کار پکناونہِ۔ مےٚ ونیٛاو، لوگُن پننِس دواہس رنٛگ چھکنہِ، مٔرۍتن کانٛہہ بُتھِ یا کانٛہہ۔ مےٚ چھُ وارٕ یاد، مےٚ ووٚن تَمہِ ساتہٕ، أمِس واتہِ اکھ وقت، انشاء اللہ، أمِس پٮ۪ن یِم کُجہِ زالنہِ حمامس پننہِ۔ زمیٖندار کٔرِن سُہ وقت یاد، تی چھُسا گژھان وٕنکیٚنس؟ ییٚلہِ وۄنۍ ناو چھُ أمِس سٲرسٕے۔ تَتھ چھُ وجہ، اللہ تعالیٰ سٕنٛدِ کُنہِ تہِ نافرمٲنی سۭتۍ چھِ یہِ گژھان۔ ییٚتہِ ٲسۍ لوٗکھ وَنان وقتہٕ، دَپان ٲسۍ، ہے، یورٕ چھُ نیران پٔرِتھ، یورٕ چھُ لگان مُلٲزِم، یورٕ چھُ نیران پٔرِتھ، یورٕ چھُ لگان مُلٲزِم۔ آز دَپان مُلازمَتٕے چھِنہٕ کُنہِ، یَتھ کیٛاہ دٔلیٖل؟ ژےٚ کر کریتھ اَتھ وقتَس پٮ۪ٹھ قدر؟ ژےٚ کَتہِ سَمجھیتھ پَنٕنۍ ذِمہٕ دٲری؟ ژےٚ کَتہِ سَمجھیتھ بہٕ چھُس لوٗکَن ہُنٛد نوکر؟ ییٚلہِ نہٕ ژےٚ تہِ سَمجھُتھ کینٛہہ، ژےٚ سَمجھُتھ لوٗکھٕے چھِ میٛٲنۍ نوکر۔ نتیٖجہٕ درٛاو، یہِ گژھِ یاد تھاوُن، اللہ تعالیٰ سٕنٛز سُنت چھِ۔ تُہۍ پٔرِو حدیٖث، تُہۍ وٕچھِو قرآن۔ یَتھ نعمتَس تہِ بے قدری کرنہٕ یِوان چھِ، سُہ نعمت چھِ اللہ تعالیٰ تھوٚد تُلان۔ سُہ چھُے نہٕ۔ تی چھُ گژھان پَتہٕ۔ پَتہٕ چھِ تِمَے چیٖز گژھان۔ پَتہٕ چھِ یہِ تٲجِر دَپان، کارٕے مۄکلیٛاو، کارٕے چھُنہٕ کینٛہہ۔ اَدٕ روزِ کَتہِ کار؟ ژےٚ کٔرتھا امانت دٲری؟ ژےٚ چھُکھ کالہٕ وَنان أمِس، صُبحَنَس دِمَے پونٛسہٕ، سُہ وَنان بیٚکِس تہِ، ہے، پَگاہ تَرَن مےٚ ژےٚ تہِ دِمَے۔ تٔمۍ آسان بیٚکِس ووٚنمُت، پَگاہ تَرَن مےٚ ژےٚ دِمَے۔ یِم آسان نفرا 50 بار سَمیٲمٕتۍ منٛز باگ۔ یہِ گۄڈٕنیُک نفرٕے غلط کران، یِم دِوٲنی پَگاہ۔ نتیٖجہٕ نیران ہُمَن 50 نفرَن سارنٕے گژھان اَپُز۔ گژھِ نا؟ یہِ سمجھ نہٕ أمۍ ذِمہٕ دٲری کینٛہہ۔ میانہِ وننہٕ سۭتۍ کوتاہ نۄقصان گژھِ سٲرسٕے۔ ییٚلہِ نہٕ ژےٚ یہِ پتہ چھے کِہیٖنۍ، ژےٚ چھُے باسان وقتی طور پنُن پان چالاک، مگر پتہٕ سٲرسٕے کیٛاہ خسارٕ یِوان۔ سورُے گِروَن ناو گژھان تجارتس۔ اعتمادٕے چھُنہٕ روزان کٲنٛسہِ کٲنٛسہِ پٮ۪ٹھ۔ یی ہر أکِس چیٖزس۔ پتہٕ چھِ اللہ تعالیٰ یِم نعمتہٕ کیٛاہ نِوان۔ پتہٕ چھِ پریشان دربدر گژھان۔ نتہٕ چھِنہٕ۔ یہِ زٔمیٖن چھُ سُے، یُس زٔمیٖن وقتہٕ فصل ٲس دِوان۔ ییٚتھ زٔمیٖنَس کیٛاہ گوٚو آز؟ اَتھ گوٚو سانیو عملو سۭتۍ اثر۔ کہِ یہِ زٔمیٖن بنے وۄنۍ اَمہِ آیِچ، اَتھ آو اللہ تعالیٰ سُنٛد تیُتھ امر، یہِ دی نہٕ وَسہِ۔ ترسان ٲسۍ اوترٕ لوٗکھ، روٗد گوٚژھ پیوٚن، روٗد گوٚژھ پیوٚن۔ ٲسیا ترسان؟ پتہٕ ییٚلہِ پیوٚو، دَپان 50% مٮ۪وَس گوٚو نۄقصان۔ ترسان ٲسۍ روٗد پیٚیہِ۔ یہِ چھِ ٲخٕر وقتٕچ نِشٲنی کہِ روٗد پیٚیہِ کثرت سان، توتہِ بنہِ نہٕ فصل۔ یہِ چھُنہ سانیو عملو کوٚرمُت اَتھ؟ نتہٕ چھِ یہِ زٔمیٖن سُے۔ ییٚلہِ عیٖسیٰ علیہ السلام یی، تَمہِ وِزِ کیٛازِ نیرن بیٚیہِ اَتھ زٔمیٖن تیٖتۍ بٔڑۍ دٲن، بوٚڑ بارٕ کور آسہِ تَتھ؟ تِم کِتھ پٲٹھۍ نیرن؟ سُہ فصل کِتھ پٲٹھۍ نیرِ بیٚیہِ؟ تِکیٛازِ تَمہِ ساتہٕ بنن لُکھ فرما بردار، اللہ تعالیٰ سٕنٛدِ دیٖنس پٮ۪ٹھ یی پکنہٕ، نتیٖجہٕ نیرِ، اللہ تعالیٰ دی زٔمیٖنس بیٚیہِ حُکم کہِ یِم برکت ترٛاو ژٕ بیٚیہِ یَلہٕ۔ یہِ چھُ اللہ تعالیٰ سُنٛد، یہِ چھُ قانوٗن۔ اَمہِ کھۄتہٕ چھَکھ ژٕ کھاد، ژےٚ چھُے پننہِ کھادِ پٮ۪ٹھ بروسہٕ، اَسہِ چھُ پننِس رۄبس پٮ۪ٹھ بروسہٕ۔ کھاد کیٛاہ کرِ اَتھ؟ ژٕ چھَکھا کھاد، ژٕ کھالکھ بہتریٖن فصل، ہورٕ پیٚیہِ ڈوٹھ، کھادِ وول فصل تہِ مۄکلہِ۔ چھا؟ یہِ چھُنہٕ تہِ۔